बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम नाज़रीन, आप देख रहे जेके अर्ली न्यूज़। मैं हूं आपके साथ आपका मेज़बान माजिद सलाम। नाज़रीन किराम, इस वक्त जेके अर्ली न्यूज़ की टीम पहुंची है जुनूबी ज़िला अनंतनाग के लारकीपुरा, जो वीडियो ऑफिस आप देख सकते हैं, जहां पर हर कोई गरीब कुंबे से लेकर अमीर अफराद तक इसी ऑफिस में आते हैं और अपने चक्कर लगाते हैं, ताकि यहां से अगरचे उन्होंने एमजी नरेगा के तहत कोई काम किया होगा, कैपेक्स बजट में कोई काम किया होगा, वो ये सोचते हैं कि अब हम अपनी बिल के साथ साथ बाकी जो हमारे काम होंगे, जो हमारी जेन्युइन डिमांड होगी, वो इस वीडियो ऑफिस में आकर मुकम्मल हो जाएगी। लेकिन एक ऐसी माँ, एक ऐसी बहन जो ये बयान कर रही है, उसके साथ इंसाफ नहीं, ना इंसाफी हो रही है। हुकूमत सरकार की तरफ से अगरचे मरकजी सरकार ने PMIs तहत एक स्कीम फराम की थी कि ये स्कीम गरीब कुंबे के अफराद को मिलना चाहिए, लेकिन ये माँ बयान कर रही है उसे लूटने, और जैसे दलाल अभी भी शायद इस कश्मीर में मौजूद है, जो इन परिवारों के साथ इंसाफ के बजाय इन्हें दर दर की ठोकरियां दे रहे हैं। नाज़रीन किराम, जेके अर्ली न्यूज़ की टीम दिखा रही है सच, और वो सच आज आपके सामने ये माँ बयान कर रही है। अगरचे प्रियॉरिटी में भी इनका नाम आया है, जियो टैगिंग भी हुई है, उसके बावजूद भी आज इसे वीडियो ऑफिस यानी कि रूरल डेवलपमेंट डिपार्टमेंट में कहा जा रहा है कि आपका कोई शर्त नहीं है, आपकी कोई प्रियॉरिटी नहीं है। आखिरकार इस माँ के साथ नाइंसाफी क्यों हो रही है? हुकूमत कहाँ पे सोई है? वो BLW, चाहे वो GRS हो, चाहे वो BLW हो, शायद उनकी नज़र इस माँ पर नहीं पड़ी है। उनकी नज़र उन जेबों तक है जो जेब उनकी जेबें गर्म कर रही है। नाज़रीन किराम, जब हम यहाँ पर पहुँचे, हमने देखा कि सच के सिवा यहाँ कुछ नजर नहीं आ रहा है, और वो माँ बयान कर रही है कि नाइंसाफी के सिवा उसके साथ कुछ हुआ ही नहीं है। इससे पहले भी वो माँ इस चौखट पर आई थी, इस दरवाजे पर आई थी कि शायद मेरा मसला जो है वो इसी RD ब्लॉक में हल हो जाएगा। लारकीपुरा नाम इसका। यहाँ से न सिर्फ यहाँ से लोग MG नरेगा के काम कर रहे हैं, बल्कि कैपेक्स बजट के साथ साथ और भी कोई काम उन्हें दिया जा रहा है, लेकिन वो ये माँ साहब बयान कर रही है, उसके साथ ना इंसाफी हो रही है। आखिरकार हुकूमत कहाँ सोई हुई है? मरकजी हुकूमत की तरफ से दी गए PMI शर्त के तहत ये स्कीम मुस्तहिक लोगों को मिलना चाहिए, लेकिन वो दलाल जिनके घर बने हैं, पुख्ते बन चुके हैं, उनको वो स्कीम दी जा रही है, और इस जैसी माँ के साथ ना इंसाफी हो रही है। नाज़रीन, मेरा कैमरामैन आपको ये दिखाएगा कि ये माँ बयान कर रही है कि आखिरकार इसके साथ इंसाफ क्यों नहीं हो रहा है। शायद ये बात डिप्टी कमिश्नर अनंतनाग तक पहुंचेगी। शायद हम ये उम्मीद रखते हैं जेके अर्ली न्यूज़ की टीम गहरे तक जाकर, गहराई तक जाकर बात को निचोड़ती है, तभी हम किसी आला अफसरान से बात कर रहे हैं। बहरहाल सबसे पहले हम इस माँ से बात करेंगे कि आखिरकार आपका क्या मसला है। मोजना फन क्या मे दोप मे जमीन कन कि अलबत्ता कत रट अतन वो गरीब मे बह मोतवान तुम वो मे कुन बह कम बार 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 मे खानदार कर सात वरी गई मे कंटिन्यू योर 7 वन हसा कोर मे युथ धोख यमो कोर मे धोख काल पगह वह गई बह मजबूर मे कोर ₹1,00,000 लोन तम खतर बह कर मे वन कह मगर तुम कर सेर कह वह दपान मान दिमो ये 10 दह बाद मान मे खतन दस्तिल खतन मे सारी कलस तम खतन मे कलस तम मे मान खतर तैयार क्या बस दपान तुम दी मे लिखित तेल हम बह बे कर बह लोन वाले जार पार रपे 30,000 हम बह सेर गई बह लागत जियो टैगिंग वोन यी वोन मान तुम मान सिस्टम कर्म मान गई ते डिलीट मान बह कत गई डिलीट अगर बह 7 वन मान ओताम बह 7 वुर कत गई बह डिलीट ना गुड़ तक ज्यादा लड़की बोरा कुमार मुशलोन
مان مان ژٕ مےٚ کٔرِتھ اَمہِ خٲطرٕ مدد أمۍ حظ یہِ چھُنہٕ وۄنۍ ماننہٕ خٲطرٕ یورٕچ تۄہہِ گۄڈٕ تھایو مےٚ تٔمسٕے اَتھٕ پٮ۪ٹھ تٔمۍ تھوٚو مےٚ تٔمۍ کٔر مےٚ بے قدری سُہ چھُنہٕ یورٕ نہٕ کَتھ مانان کینٛہہ سُہ چھُنہٕ ماننہٕ یورٕچ کَتھ وۄنۍ ؤنِو مےٚ تُہۍ مان ژٕ بہٕ کیٛاہ کَرٕ وۄنۍ مےٚ ما کھسہِ مان ژٕ دٔسِل حظ کھسن بیٚیہِ کَلَس تِم چھِنہٕ مےٚ مانان دَپان نہ ژٕ وَن یہِ ہسا یہِ أسۍ کَتہِ ترٛاوو پگاہ ژےٚ اَسہِ چھِ کٲنٛسہِ مکانَس لاگٕنۍ کٲم حظ تہٕ أسۍ کَتہِ دِمہوے ژےٚ تَمہِ ساتہٕ تہٕ اَمے موٗجوٗب موج جو تُہۍ چھِو دَپان أسۍ آیہِ اَمہِ برونٛٹھ تہِ یور تَمہِ ساتہٕ کیٛاہ ووٚن تَمہِ ساتہٕ ووٚن گوٚو وُترٕ حظ یَوٕ یِم حظ گوٚو دوٚپُکھ 8 دۄہ کٔرِتھ أسۍ حظ آے 8 دۄہ تُہۍ چھِو اَسہِ اچھا تُہۍ دِتِو اُمید اکھ وِشواس اکھ کہِ 8 دۄہن پرٛٲرِو تُہۍ اَوا اَوا پَتہٕ دِمو اَوا 8 دۄہ ییٚلہِ تُہۍ وۄنۍ آیوٕ بیٚیہِ واپس وۄنۍ کیٛاہ ووٚن وۄنۍ حظ چھِ یِم دَپان وۄنۍ ہسا کٔرِو سا 2 دۄہ بیٚیہِ 2 دۄہ مےٚ چھُنہٕ یِوان بروسہٕ اَتہِ پٮ۪ٹھ کینٛہہ تہِ تُہۍ کٔرِو وۄنۍ وۄنۍ کیٛاہ روزِ تُہٕنٛز گُزٲرِش ڈِپٹی کٔمِشنر اننت ناگس ڈی سی صٲبس کیٛاہ گُزٲرِش ڈی سی صٲبس چھِ یِہوٚے گُزٲرِش میٛٲنۍ مےٚ کٔرِو حظ مدد کران چھَس بہٕ أپیٖل چھَس بہٕ کران محض خۄداے سٕنٛدِ طرفہٕ مےٚ چھِ سیرِ گڑھ بہٕ چھَس سیرحد چھَس بہٕ وٕنکٮ۪س مےٚ چھِ دَپان ہیٚرِ بب ییٚتہِ نیٖرِو تٔمۍ سٕنٛزٕے چھَم جاے مےٚ چھُنہٕ بہٕ چھُس تٔمِس أکِس کمرس منٛز أسۍ چھِ آمٕژ اَسہِ چھُ وٕنکٮ۪س سورُے اَتھ ڈیرٕ ویرٕ نٮ۪برٕ کَڑُن شُکریہ مان ژٕ اَسہِ حظ چھُ سورُے بالکل ناظرین یہ ماں بیان کر رہی ہے اس کے آنسو بیان کر رہی ہے اس کے ساتھ انصاف نہیں نا انصافی ہو رہی ہے یہ اس ماں کا کہنا ہے کہ چند روز قبل پہلے ہم تو یہاں آ چکے ہیں لیکن ہمیں یہ ایشورٹی دی گئی ہے کہ آپ کا کام 7 دن میں ہو جائے گا 7 سے لے کر اگر 7 سال بھی گزر جائیں گے شاید اس ماں کے ساتھ انصاف نہیں ہوگا بہرحال ان کی جو خامد ہے جو گھر کے افراد خانہ کے جو ہیڈ ہے ان سے بات کرنے کی کوشش کریں گے ہم ونیو نا رفیق صاحب کیا مسئلہ مےٚ چھُ باسان شےٚ ؤری اوس کمپلیٖٹ اَصٕل بیٚیِس 7 ؤرۍیَن 7 ؤری کیٛازِ گوٚو ڈِلیٹ کیمراہس کُن 7 ؤری کیٛازِ گوٚو ڈِلیٹ یہِ مان ژٕ ستمبرس منٛز 2019 اوس أسۍ وۄنۍ گوٚو ڈِلیٹ ستمبر ڈِلیٹ تاکہِ پتہٕ گرام سبھا ہسا گٔے پتہٕ یِمو ہسا سُہ ڈِلیٹ گوٚمُت اَتہِ گرام سبھا منٛز گوٚمُت تَتھ ہسا ڈِلیٹ گوٚمُت وُنیُک تام پرٛارِ بیٚیہِ تہِ بیس لاینہِ پٮ۪ٹھ مےٚ خبر گژھِ نہ بیس لاین تہِ پتہٕ گٔے پروردِگار بیس لاین اَز چھِ یَلہٕ نہ چھےٚ یَلہٕ یہِ زن پروردِگار یِہُنٛد زن بیس لاین چھِ وٕنکٮ۪س یَلہٕ نہ چھےٚ یَلہٕ سُہ زن أسۍ ہسا کھالو یِم بیس لاین گژھِ یَلہٕ أسۍ ہسا کھالو بیٚیہِ صٲبس نِش سرپنچ صٲبس نِش کتھ باتھ نِمٕژ تُہۍ اَتھ چھُ واتناوُن کیٛاہ ووٚن بہٕ کیٚنٛہہ چھُنہٕ اَتھ پتہٕ یہِ چھُ وَنان کُنہِ ساتہٕ سَمکھان سڑکن پٮ۪ٹھ تہِ ہے کیٚنٛہہ چھُنہٕ پرواے یہِ ہسا کھوٚت ییٚلہِ بہٕ تہِ آسہٕ مُسفر صٲبس نِش ہے وُنہِ گٔے نہٕ بیس لاین یَلہٕ کیٚنٛہہ تِہُنٛد مطلب چھُ یہِ چھُ وَنان یہِ بیس لاین گٔے نہٕ یَلہٕ کیٚنٛہہ مےٚ ہسا گٔژھ 6 ؤرۍ پرٛارُن یہِ 7 ؤری تۄہہِ گوٚو ڈِلیٹ اگر نہٕ 6 ؤرین منٛز ڈِلیٹ گوٚو یہِ آز تہِ گوٚو لاسٹ ؤرین گامس منٛز یِمن وٕچھو پریارٹی دِژٕکھ یِمن وٕچھو شڈ تِم چھا چانہِ کھۄتہٕ زیادٕ مُستحق نہ حظ نہ بہٕ چھُس زیادٕ مُستحق أسی حظ أسۍ چھِ چھِ زیادٕ مُستحق تُہۍ وٕچھِو پانہٕ تہِ أسۍ چھِ زیادٕ مُستحق تُہۍ یِیِو تُہۍ وٕچھِو موقعس تَتٮ۪ن بہٕ کیٛاہ چھَس أکسٕے کمرس منٛز باسان تُہۍ چھُوا باسان آر ڈی بُلاک یُس زن چھُ روٗلر ڈیولپمنٹ اَتہِ چھُ نااِنصٲفی نااِنصٲفی باسان مےٚ چھُ باسان نااِنصٲفی یِمو حظ کوٚر اَتھ نااِنصٲفی یہ گُزٲرِش چھِ ڈی سی صٲبس چھِ اَتھ کیٚنٛژھا سون مطلب مےٚ ہسا واتو بہٕ وَنہٕ پوٚز ہیٚکہِ مےٚ واتو لینٹرس تام مگر لون کوٚر لون ہسا کوٚر أسۍ گٔے مجبوٗر لون کَرٕنۍ ییٚلہِ بہٕ ڈِلیٹ آسہٕ کرنہٕ دوٚپ نہ اَسہِ چھُنہٕ بروسہٕ کینٛہہ کیٛازِ بیٛاکھ ڈِلیٹ کرنہٕ گوٚوُس بہٕ ڈِلیٹ سِسٹمن کوٚرُس بہٕ ڈِلیٹ یِہنٛدِ منٛز کوٚرُس بہٕ سِسٹمن ڈِلیٹ یا سِسٹمن کوٚرُس بہٕ ڈِلیٹ بہٕ دوٚپ نہ مےٚ چھِ کِنہٕ کینٛہہ پنُن مےٚ ہسا پیٚیہِ سیرِ گٲڑۍ پرواے اَمہِ خٲطرٕ چھُس بہٕ گُزٲرِش کران گُزٲرِش کران تُہۍ کٔرِو سا مدد شکریہ جی بالکل ناظرین اس پریوار سے ہم نے بات کی ہے جو پریوار پچھلے 7 سال سے در در کی ٹھوکریں کھا رہا ہے دن رات وہ چکر کاٹ رہا ہے آر ڈی بلاک لارکی پورہ میں شاید ان کے پاس اب پہننے کے لیے چپل بھی نہیں ہوگی کیونکہ 7 سال لگاتار اگر آپ آر ڈی بلاک کے چکر لگاؤ گے آپ کے جوتے بھی پھٹ جائیں گے اور آپ کے پیر بھی ختم ہو جائیں گے وہ بیان کر رہے ہیں پریوار کے لوگ آخرکار ہم کوشش کریں گے اور ہم یہ بات اعلیٰ حکام تک پہنچانے کی کوشش کر رہے ہیں اور کہ خاص طور پر ان کی طرف توجہ دی جائے اگر یہ مستحق ہے تو انہیں اپنا حق ملنا چاہے کیمرہ مین تانترک شفیق کے ساتھ میں ماجد سلام جے کے علی اگر ایسا صدر پہ مے آو ون کہ ترٛیٚیِمہِ شڈ چھُ مستحق رات ییٚلہِ پریارٹی گٔے مے آو یہِ وننہٕ تِمو حظ چھُ ڈِلیٹ کوٚرمُت سر أسۍ تہِ ٲسۍ ویرِفِکیشن أمِس کران ییٚمہِ ساتہٕ اوترٕ گرام سبھا لٔگۍ اَسہِ آو تَتھ منٛز کہِ یہِ ہسا چھُ سِسٹمن ڈِلیٹ کوٚرمُت اَسہِ کٔر بیٚیہِ رِکمنڈ بی ڈی او صٲبس اَسہِ دِ حظ یِم نٔے واپس کھٲلِتھ بی ڈی او صٲبن ووٚن دوٚپُن بس سایڈ گٔژھِنۍ یَلہٕ
بہٕ کھالہٕ پرواے چھُنہٕ کینٛہہ یِم ترٛاوہوکھ یِم مجبوٗری چھِ یِم ترٛاوہوکھ تہٕ وۄنۍ چھُ یِمو مکان بنٲو یِمو چھُ قرض کوٚرمُت بِچارٕ یِمو چھُ بنومُت لینٹرس تام اَسہِ تام شرط یِمن چھِ سیرِ گٲڑۍ اکھ تہٕ کیٛاہ میسیج یِنہٕ خٲطرٕ تہٕ کیٛاہ پیغام یِنہٕ سر اَسہِ دیُت أمِس لیٖکھِتھ أسۍ کرو کوٗشِش أسۍ یِمو أکِس بیٚیِس رۄپیہِ دہ یِم کرو أسۍ یِہنٛدِ خٲطرٕ جمع سیرِ گٲڑۍ دِمو أسۍ أنۍ بِلکُل تہٕ کۭتِس کانٛہہ ٹایم مُقرر ٹایم کۭتِس ٹایمَس تام گژھِ یِمن نہ حظ اَتھ لگہِ نہٕ فٔسٹس تامَتھ لگہِ ہا دٔہمِس تامَتھ لگہِ ہا یہِ ما چھُ چندس منٛز تہٕ بہٕ دَپَس رٹ دہن بہن دۄہن تام گژھِ یِہٕنٛز کٲم مُکمل مےٚ چھنہٕ کٲنٛسہِ وٕنِس تامَتھ اگر مےٚ کٲنٛسہِ رُشوت آسہِ ہا رٔٹمٕژ بہٕ دَپہٕ ہا حظ مےٚ چھِ رُشوت رٔٹمٕژ تہٕ ؤلِو ؤلِو بہٕ دِمہٕ اَمی منٛز رۄپیَس 10,000 موج دِوان نہ أمِس تَلہٕ حظ یورٕ حظ چھُ یہِ چلان پتہٕ أسۍ تہٕ کیٛاہ اُمید تھاونہِ تۄہہِ ذٔریعہٕ اُمید چھِ یی کہِ تقریٖباً 10 اپریل تامَتھ گژھِ أمِس سیرِ گٲڑۍ گژھٕنۍ کمپلیٖٹ بیٚیہِ چھِ یہِ شِکایت یِوان یِمو ہسا آلریڈی نیوٗمُت چھُ شَڈ زٕ ساس